کورِ آسہٕ یِوان زِندَے درگور کرنہٕ، یہِ چھُ بوٗزمُت اَسہِ۔ مگر یان دُنیا سُہ آیہِ محمد رسول اللہ، سُہ قانوٗنٕے مۄکلیو۔ اَکھ گوٚو پننیو یِمو ایمان اوٚن خۄدایَس بیٚیہِ خۄداے سٕنٛدِس رسوٗلَس، تِمو مون آلریڈی، تِمن اوس ماننُے۔ مگر یِم باقٕے ٲسۍ، یِمو نہٕ ایمان اوٚن، مگر تِمو تہِ کَرِ نہٕ پَتہٕ کورِ زِندَے دفن مگر تِمو تہِ کَرِ نہٕ پَتہٕ کورِ زِندَے دفن۔ السلام علیکم ڈِیَر ویٖوٲرٕز، ہتھ منٛز چھِ 75% تِم سٲنۍ ویٖوٲرٕز یِم ویٖڈیو وٕچھان چھِ، لیکن چینل چھِنہٕ سبسکرایب کران کینٛہہ۔ بہٕ چھُس تِمن گُزٲرِش کران، چینل کٔرِو سبسکرایب، تاکہِ تۄہہِ نِش واتہِ نَیہِ ویٖڈیوٕچ نوٹفکیشن ساروی برونٛہہ۔ باقٕے شُکریہ۔ السلام علیکم۔ قابل قدر بزرگان دین و ملت، نوجوانان گرامی قدر، ٹاٹھو عزیز دوستو، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ جزاکم اللہ احسن الجزا۔ بے حد حمد و ثنا، بے حد تمہیدات، بے حد تہلیلات ژھُنن تٔمِس رب العالمینس کُن، ییٚمۍ رب العالمینن اسہِ ییٚتٮ۪ن بحیثیت مسلمان یتھ جامعس اندر جمع کٔرۍ۔ اور بیٚیہِ سٕنٛدۍ بے حد حمد و ثنا، بیٚیہِ تٔمِس رب العالمینس کُن لا تعداد حمد و ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن أسۍ مختلف نعمتو سۭتۍ نوٲزۍ اور بٔڑ بار نعمت دِژٕن اَسہِ، سۄ گٔے نعمتِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ معزز سامعین، بہٕ چھُس بار بار تُہنٛدِس خدمتس اندر یہِ کتھ عرض کران کہِ اللہ تعالیٰ ہن دِژ اَسہِ بے شمار نعمتہٕ، یِمن نعمتن ہُنٛد شمار سانہِ دِلس نٮ۪بر چھُ۔ مگر اکھ بٔڑ بار نعمت یۄس ربن اَسہِ دِژ، یتھ نعمتس پٮ۪ٹھ أمِس ربس تہِ فخر تہٕ ناز چھُ حٲصِل۔ دِنہٕ وول چھُ ذاتِ ذوالجلال حضرت اللہ۔ یہِ نعمت دِژ اَسہِ ربِ کائناتن اور أمِس ربس تہِ چھُ یہِ نعمت دِنس پٮ۪ٹھ فخر تہٕ ناز۔ أمِس تہِ چھُ، یہِ تہِ رب تہِ چھُ فرماوان جایہِ جایہِ، مےٚ ہسا دیُت تۄہہِ یُتھ محبوب، یَس ناو چھُ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دِنہٕ وٲلِس ربِ کائناتس چھُ ناز اتھ نعمتس پٮ۪ٹھ۔ اور یِمن دِژٕن، یعنی اَسہِ دِژٕن یہِ نعمت، اَسہِ کوتاہ گژھِ اتھ پٮ۪ٹھ، أسۍ کوتاہ گژھو اتھ پٮ۪ٹھ شُکر تہٕ ثنا کرٕنۍ تس رب العالمین سٕنٛدِ۔ تِکیازِ اَمی محبوبن، أمی یا ہیٚچھنٲے أسۍ بوے کیٛاہ گوٚو، أمی یا ہیٚچھنو اکھ مول کورِ ہٕنٛز شفقت کیٛاہ گٔے، کوٗر کیٛاہ گٔے، اولاد کیٛاہ گوٚو، اَمی محبوب صلی اللہ علیہ وسلم۔ تِکیازِ قبل از ولادت ییٚلہِ وٕچھو أسۍ، نبی صٲبنہِ ولادت برونٛہہ مٲلِس ٲس نہٕ پتہٕے کورِ ہٕنٛز شفقت کیٛاہ گٔے۔ اکھ خۄد غرض مول، یہِ اوس پننہِ کورِ پانے زِندَے کران درگور۔ مگر ییٚلہِ آو کائناتس محمد رسول اللہ صلی اللہ علیہ وسلم، اَمی مٲلۍ ہیٚچھنو أسۍ، اَمی محبوبن ہیٚچھنو أسۍ أکِس مٲلِس، اے مالہِ، یۄس کوٗر ژٕ پانے چھَن کران زِندَے درگور۔ یِہوٚے کوٗر، أمِس کورِ اگر ژٕ تربیت کرکھ، رٕژ تربیت کرہس، تمہِ پتہٕ کرہس نکاح۔ اور فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، سُہ آسہِ مےٚ سۭتۍ قیامتٕکۍ دۄہ جنتس اندر یِتھ پٲٹھۍ یہِ معجزٕ چھِ۔ مےٚ سۭتۍ سۭتۍ آسہِ قیامت کہِ دۄہ۔ گوٚو کورٮ۪ن دیُت وقار جناب محمد۔ أکِس مۄنٛڈ خاتوٗن، یۄس خاتوٗن مۄنٛڈ گژھان ٲس، أمِس اوس نہٕ زنان دِوان پتہٕ زِندٕ روزنُک حق، أمِس ٲسۍ تمام حقوٗق یِوان چھیننہٕ۔ مگر ییٚلہِ آو، یُس پیغام ہٮ۪تھ آو جناب محمد رسول اللہ، تتھ پیغامس اندر دیُت عملی طور ثٲبت کٔرِتھ رسول اللہ صلی اللہ علیہ وسلم، یُس گۄڈٕنیُک نکاح گوٚو، سُہ گوٚو أکِس مۄنٛڈ خاتوٗنہِ سۭتۍ۔ گوٚو أکِس مۄنٛڈ خاتوٗنہِ دیُت عزت جناب محمد رسول اللہ۔ تِم کورِ مناوان، تِمن کورٮ۪ن پزِ نہ خوشی مناوٕنۍ۔ تِمن مۄنٛڈ خاتوٗنن یِمن عزتٕے اوس دُنیاہس اندر، تِمن پزِ نہ خوشی مناوٕنۍ، ییٚلہِ بوزن از چھُ میٖلادِ محمد۔ اَمہِ کھۄتہٕ کۄس خوشی چھِ؟ یہِ چھُس نہٕ بہٕ یوت ونان، یہِ چھُ فرماوان قرآن۔ ییٚلہِ ربن یہِ نعمت اَسہِ دِژ، اَمہِ پتہٕ کٔرِن أمۍ سٕنٛدۍ تعریٖف۔ اَمہِ پتہٕ کٔرِن أمۍ سٕنٛدۍ تعریٖف۔ یہِ محبوب میون کمن تعریٖفن ہُنٛد مٲلِک چھُ؟ یہِ کمن اوصافن ہُنٛد مٲلِک چھُ؟ أمِس کم وصف چھِ مےٚ تھٲومٕتۍ؟ یہِ کوتاہ چھُم کوٚرمُت بُلند تہٕ بالا؟ یِتھ پٲٹھۍ رب چھُ پننِس خالقیتس منٛز کُن، تٔمِس چھُنہٕ پننِس خالقیتس منٛز کانٛہہ تہِ شریٖک۔ یِتھے پٲٹھۍ چھُ رسول اللہ صلی اللہ علیہ وسلم بنوومُت ربن تیُتھ، أمِس ہیوٗ بنووُن نہٕ بیٚیہِ کٕہٕنۍ۔ رب چھُ پننِس کُن آسنس منٛز کُن، پننِس رب آسنس منٛز چھُ رب کُن، تٔمِس چھُنہٕ کٕہٕنۍ تہِ تتہِ شریٖک۔ مگر رسول اللہ صلی اللہ علیہ وسلم بنووُن خلقتس اندر، مخلوقن اندر بنووُن کُن محمد۔ مخلوقن منٛز چھُنہٕ کٕہٕنۍ تہِ نبی صٲبس ہیوٗ۔ کِنہٕ چھُ کانٛہہ؟ ہاں؟ کِنہٕ چھُ کانٛہہ؟ نہ، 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 کٕہٕنۍ چھُنہٕ۔ رب چھُ خالقیتس منٛز کُن، رب چھُ خالقیتس منٛز کُن، کٕہٕنۍ چھُنہٕ تس شریٖک۔ مگر تٔمِس لا شریٖک ربن بنوو پنُن محبوب تہِ تیُتھ محبوب، أمِس ہیوٗ مخلوقٕے بنووُن نہٕ کانٛہہ۔ یہِ بنووُن تمام مخلوقاتو منٛز بُلند تہٕ بالا، بلکہِ سٲری تھٲیِن محتاج أمۍ سٕے محبوبس کُن، صلی اللہ علیہ وسلم۔ ییٚلہِ ربن یہِ محبوب سوٗز صلی اللہ علیہ وسلم، امہِ پتہٕ کوٚرُن بیان، امہِ پتہٕ فرمو ربن سورہ آل عمرانس اندر فرمون، آیت نمبر 3، رب فرماوان، "واذکروا نعمت اللہ علیکم۔" اے میانیو بندو، اے تمام لوٗکو، یاد کٔرِو، مٔشرٲیِو مہٕ۔ یاد کٔرِو، وقتہٕ وقتہٕ کٔرۍزیو یاد، ہر ہمیشہٕ تھٲیزیو یاد۔ یادٕے یوت نہٕ کینٛہہ، اَمیُک کٔرِو تذکرٕ، واذکر، ذِکر کٔرِو۔ ذِکرُک معنی ییٚلہِ آو، گوٚو اَسہِ چھُ یہِ اکھ أکِس تیٚلہِ وَنُن، اَسہِ چھُ اکھ أکِس برونٛہہ کنہِ بیان۔ اکھ گوٚو یاد تھٲیِو پننہِ جایہِ، یہِ گٔے اکھ کتھ۔ نہ، نہ، ربن فرموو، واذکر۔ تُہۍ کٔرِو ذِکر اَمِچ۔ محفل کٔرِو منعقد۔ گرن منٛز کٔرِو محفل منعقد۔ عیالس ؤنِو۔ ممبرن کھٔسِو۔ یہِ چھُس بہٕ مثال تۄہہِ ونان۔ ذِکر کمہِ آیہِ چھُ یِوان کرنہٕ؟ یعنی ییٚلہِ کُنہِ چیٖزٕچ چھِ ذِکر کرٕنۍ، اتھ چھُنہ گۄڈٕ اجتماع سوٚمبراوُن۔ تۄہہِ چھا میٲنۍ کتھ فِکرِ تران؟ ییٚلہِ ذِکر، ربن فرموو، "واذکر نعمت اللہ علیکم۔" رب سٕنٛزن نعمتن ہُنٛد کٔرِو تذکرٕ۔ تذکرُک معنی لفظ ییٚلہِ آو، تذکرٕ خٲطرٕ کیٛاہ چھُ گۄڈٕ ضروٗری؟ تذکرٕ خٲطرٕ چھُ گۄڈٕ جماعت سوٚمبراوٕنۍ۔ سۄ جماعت چاہے ژٕ گرس منٛز سوٚمبراو تہٕ اَمہِ کھۄتہٕ زیادٕ جماعت چھِ یِوان ماننہٕ، اَمہِ کھۄتہٕ زیادٕ جمع گژھُن۔ ٹھیٖک چھا؟ اَمہِ کھۄتہٕ زیادٕ لوٗکھ چھِ سوٚمبراوٕنۍ۔ اکھ وَنہِ دوٚیمِس، دوٚیِم وَنہِ ترٛیٚیمِس، یا اکھ گژھِ کھڑا، یہِ وَنہِ 10 نفرن، اکھ گژھِ کھڑا، یہِ وَنہِ 100 نفرس۔ گرس منٛز کرِ محفل منعقد، عیالس سوٚمبرایہِ۔ امہِ پتہٕ ونٮ۪س رۄب سٕنٛزن نعمتن ہٕنٛز کرِ ذِکر، یہِ گرُک خاندار یا گرس اندر یُس زانن وول آسہِ، یہِ ونہِ پننِس عیالس۔ امہِ پتہٕ رۄب سٕنٛزن نعمتن ہٕنٛز کرِ ذِکر۔ کیٛاہ فرماوان رۄب؟ "واذکروا نعمت اللہ علیکم"، بیٚیہِ کٔرِو تُہۍ میانٮ۪ن نعمتن ہُنٛد تذکر، یِم مےٚ تۄہہِ پٮ۪ٹھ نٲزِل کرِ، یِم نعمژٕ مےٚ تۄہہِ پٮ۪ٹھ دِژٕ، یِم نعمژٕ مےٚ تۄہہِ دِژمو، اے لوٗکو، یِمن نعمتن ہٕنٛز کٔرِو ذِکر، یِم مہٕ مٔشرٲیِو۔ ژھۄپہٕ مہٕ کٔرِو، بلکہِ اکھ أکِس کٔرِو بیان۔ مگر کمن نعمتن ہٕنٛز؟ نعمت ما چھِ اکٕے؟ نعمژٕ چھِ واریاہ۔ کمن نعمتن ہُنٛد کٔرِو تذکر؟ تی فرماوان رب العالمین، "اذ کنتم اعداء فالف بین قلوبکم"۔ خصوصاً کٔرِو تمہِ نعمتٕچ ذِکر، یۄس نعمت دِنہٕ برونٛہہ تُہۍ اکھ أکۍ سٕنٛدۍ دُشمن ٲسوٕ۔ کمہِ آیہِ چھُ رب ہیٚچھناوان؟ یعنی یۄس نعمت دِنہٕ برونٛہہ، یۄس نعمت نٲزِل گژھنہٕ برونٛہہ، بوے اوس بٲے سُنٛد دُشمن، اولاد اوس مٲلۍ سُنٛد دُشمن، کوٗر ٲس ماجہِ ہُنٛد دُشمن، موج ٲس پننہِ کورِ ہُنٛد دُشمن، ہمساے اوس ہمساے سُنٛد دُشمن، دِل ٲسۍ گٔمٕتۍ باقین دِلن نِش دوٗر، دِلن منٛز ٲس کدوٗرت، دِلن منٛز ٲس نفرت۔ تی فرماوان، "اعداء فالف بین قلوبکم"، دِلن منٛز ٲس نفرت۔ فاصبحتم بنعمتہ اخوانا، مگر ییٚلہِ ہا مےٚ سۄ نعمت تۄہہِ دِژ، تَمہِ نعمت سۭتۍ بنیوٕ تُہۍ کُنی، تُہۍ جُڑیوٕ تَمہِ سۭتۍ۔ بوے آو بٲیِس نزدیٖک، ہمساے آو ہمسایس نزدیٖک۔ ییٚلہِ سۄ نعمت مےٚ تۄہہِ نٲزِل، تَلہ مےٚ ؤنِو، سۄ نعمت معنی کیٛاہ گوٚو؟ جناب محمد، ییٚلہِ نبی سٕنٛدِ سۭتی آیہِ نا برونٛہہ أسۍ، کِنہٕ بیٚیہِ کُنہِ سۭتۍ آیہِ؟ مٲلِس ما ٲس پتہٕے اولاد سٕنٛز شفقت کیٛاہ گٔے؟ ما ٲس؟ اکھ انسان اوس یوٗتاہ خود غرض بنیومُت، جانورن اوس ظُلم یِوان کرنہٕ۔ فاقہٕ جانور، یِمن ٲسۍ نیزٕ یِوان گنڈنہٕ کھۄرن۔ یِم یِہِنٛز کھۄر، یِہُنٛد جسم زخمی یِم نیزٕ ٲسۍ کران۔ مگر آر اوس نہٕ أکِس شخصس یِوان، آر اوس نہٕ انسان سٕنٛدِ دِلس منٛز، آر ناوُک کانٛہہ چیٖزٕے اوس نہٕ دِلس منٛز۔ دِلن منٛز ٲس بالکل نفرت۔ دِل ٲسۍ نفرتن مٔلمٕتۍ۔ مگر رب فرماوان، ییٚلہِ مےٚ سۄ نعمت تۄہہِ دِژ، تَمہِ نعمتُک کٔرِو تذکرٕ، ییٚمہِ نعمتہٕ سۭتۍ تۄہہِ یہِ شفقت آیہِ دِلس اندر۔ تۄہہِ توٚر فِکرِ بوے کیٛاہ گوٚو، بیٚنہِ کیٛاہ گٔے، تۄہہِ توٚر فِکرِ مول کیٛاہ گوٚو، موج کیٛاہ گٔے، تۄہہِ توٚر فِکرِ ہمساے کیٛاہ گوٚو، تۄہہِ توٚر فِکرِ انسٲنیتُک غم کیٛاہ گوٚو، تۄہہِ توٚر فِکرِ۔ گوٚو ییٚلہِ وٕچھو أسۍ، یہِ چھُنہٕ مُسلمان سٕے یوت پٮ۪ٹھ احسان، بلکہِ یہِ چھُ عالمِ انسٲنیتس پٮ۪ٹھ احسان۔ انسانیت ہیٚچھنٲو جناب محمد۔ گۄڈٕ ہیٚچھنٲو انسانیت جناب محمد عربی۔ مُسلمانس کۭژاہ شفقت گژھِ وۄنۍ آسٕنۍ، اتھ چھُنہٕ حدٕے۔ انسانیتس کوٚر احسان رۄبن، تِکیازِ دُنیاہس سوٗزُن جناب محمد صلی اللہ علیہ وسلم۔ میانیو عزیزو، قبل از ولادت جناب محمد عربی صلی اللہ علیہ وسلم، کورِ آسہٕ یِوان زِندَے درگور کرنہٕ، یہِ چھُ بوٗزمُت اَسہِ۔ مگر یان دُنیاہس آیہِ محمد رسول اللہ، سُہ قانوٗنٕے مۄکلیو۔ اکھ گوٚو پننیو یِمو ایمان اوٚن خۄدایَس بیٚیہِ خۄداے سٕنٛدِس رسوٗل، تِمو مون آلریڈی، تِمن اوس ماننُے۔ مگر یِم باقٕے ٲسۍ، یِمو نہٕ ایمان اوٚن، مگر تِمو تہِ کَرِ نہٕ پَتہٕ کورِ زِندَے دفن مۄکلہِ۔ تِمو تہِ کَرِ نہٕ پَتہٕ کورِ زِندَے دفن۔ تِمن تہِ آے رحمت۔ تۄہہِ وٕچھِو، ولادت برونٛہہ چھُ یہِ حال، مگر ولادت پتہٕ چھُنہٕ کُنہِ جایہِ لیکھِتھ، پتہٕ ہسا کَرِ کٲفرو پتہٕ بیٚیہِ تہِ کورِ زِندَے دفن۔ نہ، یہِ اوس یُتُے کانٛہہ، تِکیازِ وۄنۍ آیہِ رحمت، وۄنۍ آو کائناتس رحمت للعالمین۔ اگر نہٕ وۄنۍ تِمو ایمان اوٚن، اگر نہٕ یِمو نہٕ ایمان اوٚن کینٛہہ، مگر توتہِ مٲنِکھ یہِ کتھ کہِ یِم أسۍ کورِ چھِ زِندَے کران دفن، یہِ چھُ غلط۔ تمیُک معنی گوٚو، تِمن تہِ آیہِ دِلس اندر، تِمن تہِ میوٗل امہِ رحمتُک حصہٕ۔ اگر نہٕ ایمان اوٚنُکھ، کینٛژھو اوٚن نہٕ ایمان، مگر یہِ رحمتُک حصہٕ میوٗلُکھ۔ کمہِ رحمتُک؟ تِکیازِ نبی صٲب ما چھُ مُسلمانٕے یوت خٲطرٕ رحمت؟ تِکیازِ نبی رحمتس آو خطاب فرماونہٕ، "وما ارسلناک الا رحمۃ للعالمین۔" عالمینس منٛز یُس بسان چھُ، تٔمِس میوٗل نبی صٲبنہِ رحمتُک حصہٕ۔ یُس تہِ بسان چھُ، یا یُس تہِ کائنات قیامت کِس صُبحس تام یِیہِ، تٔمِس میلہِ نبی صٲبنہِ رحمتُک حصہٕ۔ سُہ گژھِ اَتھ اُمیدوار پننہِ پننہِ آیہِ۔ پتہٕ ییٚمِس یُتھ بانہٕ آسہِ، ییٚمۍ گۄڈَے مونمُت تہٕ زونمُت آسہِ خۄدا تہٕ بیٚیہِ خۄداے سُنٛد رسوٗل، تٔمِس چھُ زیادَے حصہٕ میلان۔ سُہ چھُ منور تہٕ روشن گژھان أنٛدرٕ تہِ تہٕ نیٚبرٕ تہِ۔ تٔمِس کیٛاہ چھُ وَنُن؟ مگر ییٚمۍ نہٕ ایمان اوٚن، تٔمِس تہِ چھُ اَمہِ رحمتُک حصہٕ میلان۔ بہرحال میانیو عزیزو، رب فرماوان، تُہۍ کٔرِو تَمہِ نعمتٕچ ذِکِر، تُہۍ کٔرِو تَمہِ نعمتُک یاد، ییٚمہِ نعمتہٕ برونٛہہ تۄہہِ پتہٕے اوس نہٕ بوے کیٛاہ گوٚو، بیٚنہِ کیٛاہ گٔے، مول کیٛاہ گوٚو، موج کیٛاہ گٔے، کوٗر کیٛاہ گٔے، اولاد کیٛاہ گوٚو، یہِ اوس نہٕ تۄہہِ معلوٗمٕے۔ مگر ییٚلہِ سۄ رحمت تۄہہِ مےٚ دِژ، تَمہِ رحمتن زٲنِرٲوِو تُہۍ مٲلۍ سٕنٛز شفقت، ماجہِ ہٕنٛز شفقت، اولاد سٕنٛز شفقت، کورِ ہٕنٛز شفقت، ہمسایہِ سٕنٛز شفقت، اِنسانن ہٕنٛز شفقت، جانورن ہٕنٛز شفقت تہِ ہیٚچھنٲونو۔ جانورن سۭتۍ کُس سلوٗک کٔرِو، یہِ تہِ ہیٚچھنوو تٔمۍ رحمتن، یہِ تہِ ہیٚچھنوو تٔمۍ نعمتن، یہِ تہِ ہیٚچھنوو تٔمۍ محبوبن، یسُنٛد نام مبارک چھُ جناب محمد رسول اللہ۔ فرماوان ربِ کائنات سورہ آل عمرانس اندر فرماوان، امہِ نعمتُک کٔرِو ذِکر، امیُک کٔرِو تذکرٕ۔ تِکیازِ میانیو عزیزو، نعمت یۄس ربن دِژ، اتھ پٮ۪ٹھ کرو أسۍ تذکرٕ۔ یہِ چھُ بنان برونٛہہ کُن اکھ سرمایہ اکھ۔ تہِ کیٛاہ معنی گوٚو؟ اگر أسۍ پننہِ جایہِ دپو، اہن سا، یہِ چھُ خوشی، یہِ چھُ خوشی، ونوٕے یوت، خوشی ہُنٛد اظہار کرو نہٕ، یاد تھٲیزیو، کتھ اکھ ونو بہٕ آز۔ یعنی اگر أسۍ پننہِ جایہِ خوشی مناوو، مگر اظہار کرو نہٕ، امہِ خٲطرٕ دۄہ مقرر کرو نہٕ، اظہار کرو نہٕ کِہیٖنۍ نہٕ، یۄس نٔو جنریشن چھِ، یِمن کیٛاہ درس میلہِ؟ یِمن کُس وَنہِ؟ سٲری ما چھِ اہلِ علم؟ سٲری ما چھِ اہلِ علم؟ یِمن چھُ اَسہِ کینٛہہ دیُن، یِمن چھُ اَسہِ یہِ دۄہ یاد دیُن، یاد پاوُن۔ یِمن چھُ اَسہِ یہِ، یِمن بچن، یۄس نٔو جنریشن، یِمن چھُ اَسہِ دیُن یہِ۔ اَمہِ میٖلادُک درس۔ ہے، یہِ حض چھُ 12 ربیع الاول، یَتھ دۄہَس پٮ۪ٹھ حض چھُ رۄبَن سوٗزمُت محمد رسول اللہ۔ اَمہِ خٲطرٕ چھُ اَسہِ ذِکر کَرُن، اَمہِ خٲطرٕ چھُ محفل منعقد کَرٕنۍ، تاکہِ یہِ روزِ سرمایَس برٛونٛہہ کُن، تاکہِ یہِ روزِ یۄس نٔو جنریشن یِنہٕ واجٮ۪ن چھِ، یِمَن تہِ تَرِ فِکرِ نہ، اَکھ عظیٖم دۄہ چھُ سُہ تہِ، ییٚمہِ دۄہ کائناتَس آو محمد رسول اللہ صلی اللہ علیہ وسلم۔ لہذا یہِ چھُنہٕ کتھ کھیٚنۍ کینٛہہ، یہِ چھُنہٕ موضوع بنٛد کرُن کینٛہہ، یہِ چھُ چرچہٕ کرُن امیُک۔ امیُک چھُ ذِکر کرُن زیادٕ زیادٕ، امیُک چھُ یاد کرُن، اتھ چھِ محفل منعقد کرٕنۍ۔ بہرحال میانیو عزیزو، پٔتمِس خطبس اندر کوٚر مےٚ بیان، یۄس نسبی سلسلہٕ اوس، سلسلہٕ نسب یُس اوس رسول اللہ صلی اللہ علیہ وسلم ہُنٛد۔ تِکیٛازِ رۄب چھُ فرماوان، یُسُے محبوب چھُ، وَيُزَكِّيهِمْ، یہِ چھُ تۄہہِ پاک کران۔ پانہٕ کوتاہ پاک چھُ محمد رسول اللہ صلی اللہ علیہ وسلم؟ أسۍ ہٮ۪کو نہٕ اندازے لگٲوِتھ۔ منزہ تہٕ پاک بنٲے رۄبن جناب محمد۔ یُس یہِ سلسلہ نسب تۄہہِ بوٗزوٕ، یہِ کوٚر بیان رسول اللہ صلی اللہ علیہ وسلم۔ یعنی یُس ہسا سون سلسلہ نسب روٗد پکان آدم علیہ السلام سٕنٛدِ پٮ۪ٹھٕ سٲنِس والد محترمس تام، حضرت عبداللہ رضی اللہ تعالیٰ عنہ، اوٚتتھ تام یُس یہِ سون یہِ سلسلہٕ پوٚک، نوٗرِ نبی صلی اللہ علیہ وسلم پوٚک، یہِ رۄبن ہسا ترٛوو یہِ نوٗر پاک جسمن منٛز، پاک وجوٗدن منٛز۔ یِمن وجوٗدن یہِ نوٗر میوٗل، تِم ٲسۍ پاک۔ ییٚلہِ کہِ زن تِہنٛدٮ۪ن زمانن منٛز شرک تہِ گوٚو، کفر تہِ گوٚو، بدعتی تہِ ٲسۍ لُکھ، مگر یِم نفوس قدسیہ ٲسۍ، کم نفوس قدسیہ، یِمن یہِ میوٗلمُت اوس یہِ نوٗرِ محمد، مٲلِس ٲسۍ اولاد ژور، ژوروٕنی میوٗل نہٕ، یہِ میوٗل أکِس۔ تٔمۍ سٕے یُس رۄبن گۄڈٕ ژور اَمہِ خٲطرٕ۔ عامس دیُتُن نہٕ یہِ، عام نفرس آو نہٕ دِنہٕ کینٛہہ۔ ییٚلہِ اَتٮ۪ن وۄنۍ رۄبن کوٚر انتخاب باقین، مگر ییٚلہِ وۄنۍ یہِ نزدیٖکی وٲژ، ییٚلہِ وۄنۍ نزدیٖکی وٲژ، یِم حقیٖقی والدین بنے کمن ہٕنٛدۍ؟ رسول اللہ۔ حقیٖقی والدین کم چھِ وۄنۍ؟ حضرت عبداللہ رضی اللہ تعالیٰ تہٕ حضرت آمینہ رضی اللہ تعالیٰ عنہ۔ یِم چھِنہ حقیٖقی؟ وۄنۍ ما چھِ اَتھ منٛز وۄنۍ زیادٕ ڈِفرنس کِہیٖنۍ؟ وۄنۍ چھِ یِمے اصلی والدین نبی رحمت صلی اللہ علیہ وسلم ہٕنٛدۍ۔ اَتٮ۪ن آسہِ نا رۄبن وۄنۍ انتخاب کوٚرمُت۔ ییٚلہِ ہُتہِ ژورُن، ییٚلہِ ہُتہِ أکِس، ییٚلہِ ییٚمِس تہِ یہِ میوٗل اَمہِ برٛونٛہہ، تَتٮ۪ن ژور رۄبن نہ ییٚمِس وۄنۍ یہِ میلہِ، یہِ گژھِ آسُن پاک۔ ییٚلہِ وۄنۍ نزدیٖکی آیہِ، ییٚلہِ وۄنۍ عبدالمطلبس یہِ نوٗر، اَتے پٮ۪ٹھ تُلو أسۍ یہِ کَتھ۔ ییٚلہِ وۄنۍ عبدالمطلبس یہِ نوٗر میوٗل، یُس بٕڈِ بب اوس رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ آیہِ نزدیٖکی، وۄنۍ چھُ عبدالمطلبس کٔژ نیٚچی؟ 12 نیٚچی۔ وَنہٕ پٔتمِس خطبس منٛز، 12 نیٚچی چھِ وۄنۍ حضرت عبدالمطلبس۔ 12 نیٚچیو منٛز ژور اَمہِ خٲطرٕ رۄبن حضرت عبداللہ رضی اللہ تعالیٰ۔ ییٚلہِ عبداللہ چھُ نوٗر میوٗل، وۄنۍ چھُ یِہوٚے حضرت عبداللہ اَکہِ دۄہ نیران، تِکیٛازِ جلوَن ہٕنٛز کَرو کَتھ، ہر کٲنٛسہِ میوٗل، تُل فیض اَمیُک پنٛنِس پنٛنِس دورَس اندر۔ ابراہیم علیہ السلامن تُل فیض، سُہ اوس نبی خلیل رۄب سُنٛد۔ سیدنا ابراہیم علیٰ نبی علیہ الصلوۃ والسلام، تٔمۍ لوٚب اَمہِ نوٗرٕ پٮ۪ٹھ فیض۔ بہرحال میانیو عزیزو، ییٚلہِ وۄنۍ عبداللہ رضی اللہ تعالیٰ سُنٛد نوٗر میوٗل، 12 نیٚچیو منٛز ژور رۄبن۔ رۄب سٕنٛز مشیت تہِ کیٛاہ چھِ؟ اَکہِ دۄہ چھُ یِہوٚے عبداللہ نیران نکاح برٛونٛہہ۔ وُنہِ چھُ نکاح آسان آمینہ سۭتۍ گوٚمُت کینٛہہ، رضی اللہ تعالیٰ عنہ۔ اَمہِ نکاح برٛونٛہہ درٛاو اَکہِ دۄہ اَکہِ وَتہِ اکھ خاتوٗن آسان کینٛہہ بِہِتھ۔ یہِ ٲس سابقہ کتب سماویہ یِم آسہٕ، یعنی یِم تہِ کِتاب آسہٕ وٕنہِ کتب اوٚتام نٲزِل آسہٕ گٔمژٕ باقٕے انبیاء کرامن پٮ۪ٹھ علیہم السلامن پٮ۪ٹھ، مثلاً تورات، زبور، انجیل یا صحیفہٕ ٲسۍ کینٛہہ گٔمٕتۍ نٲزِل۔ أمۍ خاتوٗن یِم کِتابہٕ پَجمَژٕ۔ تِمن کِتابن منٛز اوس تعریٖف محمد رسول اللہ، نبی صٲبٕنۍ تعریٖف آمٕتۍ کرنہٕ۔ تِہنٛدٮ۪ن والدین، نبی صٲبٕنۍ والدین محترمن ہٕنٛدۍ۔ ہٕنٛدۍ ٲسۍ تعریٖف آمٕتۍ کرنہٕ تِمن کِتابن اندر۔ صحابن ہٕنٛدۍ ٲسۍ تعریٖف آمٕتۍ کرنہٕ تِمن کِتابن اندر۔ تہٕ الغرض میانیو عزیٖزو، فرماوان یہِ عبداللہ ییٚلہِ درٛاو اَکہِ وَتہِ، یہِ خاتوٗن اکھ سمکھے بٕتھِ، أمۍ ترٛٲو نظر عبداللہ رضی اللہ تعالیٰ عنہ سٕنٛدِس چہرے مبارکس کُن، أمِس گوٚو یہِ نوٗرِ نبی نظرِ۔ جبیٖن مبارکس پٮ۪ٹھ چمکان۔ وۄنۍ ٲس نہٕ نزدیٖکٕے آمٕژ، وۄنۍ اوس زیادٕ دوٗرِ۔ یہِ اوس آفتاب کھۄتہٕ تہِ اوٚنٛد روے مبارک چمکان۔ فرماوان، أمِس توٚگ پہچانُن، أمِس باسیو، یہِ چھُنہٕ عام نفر کینٛہہ۔ فرماوان، أمۍ بُلوو یہِ پانس نِش۔ فرمونس، وَن سا، ناو کیٛاہ چھُے؟ فرمونس، مےٚ چھُ ناو عبداللہ۔ ہُتہِ رلیو نا برابر۔ أمِس آسہِ ناو بابہٕ صٲبس آسہِ ناو عبداللہ۔ فرمونس، ژٕ کمہِ خاندانُک چھُکھ؟ مٲلِس کیٛاہ چھُے ناو؟ تٔمِس چھُ ناو عبدالمطلب۔ کمہِ خاندانُک؟ قریش خاندانُک۔ بیٚیہِ تہِ پرٛژھنس کینٛہہ سوالات، ییٚمہِ سۭتۍ ہُمن چیٖزن تصدیٖق گٔے، یِم أمۍ باقٕے کِتابن منٛز یِم چیٖز پٔرمٕتۍ ٲسۍ۔ فرماوان لٔگۍ، ووٚن أمِس، اے عبداللہ، تۄہہِ چھُنہٕ وُنہِ شاید نکاح گوٚمُت کینٛہہ۔ دوٚپنس، نہ، وُنہِ چھُنہٕ اَسہِ نکاح گوٚمُت۔ دوٚپنس، بہٕ چھَس وُنکٮ۪ن یَتھ مکس اندر یِوان مالدار خاتوٗن ماننہٕ۔ اگر ژٕ مےٚ سۭتۍ نکاح کرکھ، بہٕ بناوتھ ژٕ اَمہِ مالُک، یُس یہِ مال دولت چھُ، اَتھ بناوتھ شریٖک، پانس سۭتۍ بناوتھ، حصہٕ دار بناوتھ۔ أمۍ کوٚر اِنکار۔ دوٚپنس، چلو، ییٚلہِ نہٕ مانکھ، سورُے مال دولت دِمے ژےٚ، بس بہٕ کرا ژےٚ سۭتۍ نکاح۔ بس اَمہِ ساتہٕ روٚٹ اکھ بہانہٕ اکھ عبداللہ رضی اللہ تعالیٰ عنہ۔ دوٚپنس، نہ، بہٕ ہٮ۪کہٕ نہٕ مٲلِس ورٲے ژےٚ اقرار کٔرِتھ، یوٚت کال نہٕ مےٚ مٲلۍ سُنٛد اجازت آسہِ۔ فرمٲو، ییٚلہِ وۄنۍ واپس درٛاے، اَمہِ پتہٕ گوٚو نکاح عبداللہ رضی اللہ تعالیٰ عنہ حضرت آمینہ سۭتۍ کوٚر۔ أمۍ عبدالمطلبن ییٚلہِ نکاح کوٚر، نکاح کرنہٕ پتہٕ درٛاو یہِ بیٚیہِ اَپٲرۍ۔ ییٚلہِ اَپٲرۍ درٛاو بیٚیہِ، یہِ خاتوٗن سمکھے بیٚیہِ، مگر یۄس خاتوٗن راتھ تام، یَوٕ تام یا پَرُس تام عبداللہس پٮ۪ٹھ دیوان ٲس گٔمٕژ، مال ٲس دِوان سورُے أمِس، سۄ خاتوٗن چھَنہٕ آز أمِس کُن پننہِ نظرٕ تُلان۔ یورے گوٚو عبداللہ، دوٚپنس، کیٛاہ دٔلیٖل؟ آز کیٛازِ نہٕ ژٕ نظر تُلان مےٚ کُن؟ خٲرٕے چھا؟ دوٚپنس، نہ، مےٚ باسان ژےٚ چھُے نکاح شاید گوٚمُت۔ دوٚپنس، کِتھ پٲٹھۍ باسیوے؟ دوٚپنس، یُس نوٗر ژےٚ منٛز اوس، کۄس تام بختہٕ بٔڑ خاتوٗن چھےٚ، ییٚمِس سُہ نوٗر رحمس اندر آمُت۔ ییٚمہِ موٗجوٗب مےٚ وَنیوے۔ مےٚ دَپے ژےٚ اَمہِ موٗجوٗب، تِکیٛازِ ژٕ ٲس یژھان بہٕ بَنہٕ ہا أمِس نبی رحمتن ہُنٛد والدہ۔ مگر ربس ٲس نہٕ سۄ خاتوٗن پسند۔ اہن حظ، یُس نبی ربن پاک بنوو، أمۍ سٕنٛدۍ والدین تہِ گژھن نا پاک آسٕنۍ۔ یہِ ما چھُ کٲنٛسہِ اختیارس اندر؟ اور یہِ چھُ تٔمِس شخصس، تِمن لوٗکن دٔلیٖل، یِم آز چھِ لیکھان پننٮ۪ن کِتابن اندر کہِ نبی صٲبٕنۍ والدین نسا ٲسۍ نہٕ مُسلمان کینٛہہ۔ استغفر اللہ۔ بہٕ چھُس سوال کران، ییٚتٮ۪ن رسول اللہ صلی اللہ علیہ وسلم فرموو کہِ یُس یہِ سون سلسلہ نسب چھُ آدم علیہ السلام سٕنٛدِ پٮ۪ٹھ آو پکان، یوٚتس تام حضرت عبداللہ رضی اللہ تعالیٰ عنہس تام، یِم تہِ اَمِکۍ امانت دار بنٲے ربن، یِمن تہِ یہِ نوٗر دیُت ربن، تِمن میانٮ۪ن والدینن، نہ، سٲری، یِم جد بنے نبی رحمتن ہٕنٛدۍ، یِمن یہِ نوٗر آو عطا کرنہٕ۔ تِمو منٛز ییٚمِس تہِ نکاح گوٚو، سُہ آو صحیح پٲٹھۍ، سُہ نکاح گوٚو صحیح، سُہ آو نہٕ غلط پٲٹھۍ نکاح کرنہٕ۔ سُہ ہسا آو رٕتۍ طریٖقہٕ۔ مٲلِس منٛز سُہ نوٗر نیٖرِتھ تہٕ ماجہِ ہٕنٛدٮ۪ن شِکمن منٛز گوٚو منتقل۔ سُہ آو جٲیز طریٖقہٕ منتقل، گوٚو جٲیز طریٖقہٕ، ناجٲیز طریٖقہٕ گوٚو نہٕ منتقل سون نوٗر۔ آدم علیہ السلام سٕنٛدِ پٮ۪ٹھٕ برابر یوٚت کال دُنیاہس اوٚن تشریٖف جناب محمد رسول اللہ۔ کٕہٕنۍ تہِ شک تہٕ شُبہ چھُنہٕ اتھ اندر أکِس مُسلمانس تھاوُن۔ تِکیٛازِ ہر کُنہِ لحاظہٕ کٔرۍ، ہر کُنہِ لحاظہٕ تھٲے ربن منزہ تہٕ پاک محمد رسول اللہ۔ ہے رب یژھا، نعوذ باللہ من ذالک، ٹٲٹھِس محبوبس گوٚژھ کُنہِ قٕسمُک نسبس اندر کانٛہہ داغ آسُن؟ رب یژھا؟ ہاں؟ یژھا رب؟ ایمانٕے چھُ غارت أمِس سۭتۍ گژھان۔ تٔمِس شخصس ہے ایمانٕے غارت کرِ رب العالمین، ییٚمِس کُنہِ قٕسمُک شک تہٕ شُبہ اتھ منٛز آسہِ۔ سُہ ہے پانہٕ خراب آسہِ، ییٚمِس کُنہِ قٕسمُک شک تہٕ شُبہ نسبس اندر آسہِ، نبی صٲبنِس نسب مبارکس اندر۔ یہِ ہیٚکہِ أکِس ناپاک اِنسان سٕنٛدِس دِلس اندر یہِ خیال گٔژھِتھ۔ یُس پاک آسہِ، تٔہنٛدِس دِلس منٛز گژھِ نہٕ یہِ خیال۔ خیال ہیٚکہِ، یہِ چیپٹرٕے گژھِ کلوز گژھُن۔ ییٚتٮ۪ن رۄبن فرموو، "وَیُزَکِّیہِم"، یہِ نبی چھُ پاک کران تۄہہِ لوٗکن، پاک کران۔ پانہٕ کوتاہ چھُ پاک؟ یہِ زانہِ ذاتِ ذوالجلال حضرت اللہ۔ اَسہِ چھُنہٕ سُہ زمانہٕ، أسۍ کیٛاہ کرو نبی صٲبٕنۍ پٲکی بیان۔ سُہ زمانہٕ کَتہِ اَنو أسۍ؟ أسۍ اَنو نہٕ تِم الفاظٕے، یِمو الفاظو سۭتۍ أسۍ نبی صٲبٕنۍ پٲکی کرو بیان۔ بس۔ تہٕ الغرض میانیو عزیزو، ییٚلہِ وۄنۍ وٕچھُن آسہِ مقامِ محمد رسول اللہ، وَلہٕ میانہِ عزیزٕ، یہِ ہیوٚک نہٕ تِمو تہِ ؤنِتھ، یِم 24 گھنٹن ٲسۍ سۭتۍ سۭتۍ رسول اللہ صلی اللہ علیہ وسلمن۔ مگر وۄنۍ کرو أسۍ تھوڑا بہت یہِ کینٛژھا محدثنو، یہِ کینٛژھا تِمو لوٗکو یِم تَمہِ ساتہٕ حٲضِر ٲسۍ، کَمہِ آیہِ کٔرٕکھ نبی صٲبٕنۍ ولادت بیان۔ خوٗبی چھےٚ وٕچھِنۍ۔ کیٛازِ خٲمی چھَنہٕ، خٲمی ہٕنٛز چھَنہٕ کانٛہہ نعم و نِشان اَتہِ، اَتہِ چھِ صرف خوٗبی۔ مٲنِو تُہۍ، خوٗبی درٛاے اَتہِ۔ اَتے درٛاے خوٗبی۔ تیُتھ کال اوس نہٕ کائناتَس پَتہٕ یہِ خوٗبی گٔے کیٛاہ؟ خوٗبی کَتہِ درٛاے؟ نبی صٲبَس نِش بس۔ تہٕ بہرحال میانیو عزیزو، أسۍ کیٛاہ کرو بیان؟ بلکہِ کم کینٛژھا یِمو پوٚرمُت چھُ محدثن نِش، یہِ کینٛژھا محدثو پننٮ۪ن کِتابن اندر لیوٚکھ، کمہِ آیہِ گٔے ولادت جناب محمد عربی صلی اللہ علیہ وسلم۔ فرماوان، مگر گۄڈٕ بوزو تٔمۍ سٕنٛزِ زبٲنۍ، ییٚمِس بختہٕ بجہِ ماجہِ، ییٚمِس بختہٕ بجہِ خاتوٗنہِ حضرت آمنہ رضی اللہ تعالیٰ عنہس قسمت کوٚر رۄبن بیدار، بختہٕ بٔڑ بنٲوٕن، قسمت واجٮ۪نۍ بنٲوٕن، تِکیٛازِ یہِ بنٲوٕن أمِس نبی رحمت سٕنٛز والدہ محترم۔ والدہ محترمہ۔ اَمہِ کھۄتہٕ بخت کیٛاہ چھُ؟ ہے، چھُ سا، اَمہِ کھۄتہٕ چھا کینٛہہ بخت؟ ہتا بہٕ حض چھُس وَنان، کیٛاہ بخت، بخت، بخت کَرٮ۪کھ مان أمِس آمنہ سۭتۍ رضی اللہ تعالیٰ عنہ۔ تِکیٛازِ نبی رحمت صلی اللہ علیہ وسلم سُنٛد مقام کیٛاہ چھُ؟ گۄڈٕ وٕچھو أسۍ آمنہ سُنٛد مقام، تِکیٛازِ ییٚمۍ آمنہن 9 رٮ۪تن روٚٹ پننِس صدفہٕ مبارکس منٛز محمد، أمِس کیٛاہ مقام چھُ؟ اَسہِ ترِ پتہٕ پانے فِکرِ کیٛاہ چھُ مقامِ محمد رسول اللہ۔ یاد تھٲیزیو مسلہٕ، تِکیٛازِ سوشل میٖڈیاہس کھسہِ کتھ۔ مسلہٕ تھٲیزیو یاد، بوٗزِو، غورٕ سان، غورٕ سان بوٗزِو کتھ۔ نبی رحمت صلی اللہ علیہ وسلم چھُ مخلوق۔ کیٛاہ حض چھُ؟ خالق کُس چھُ؟ رب العالمین۔ مخلوق کُس چھُ؟ محمد رسول۔ مخلوق ما چھُ نبی صٲب یوت؟ مخلوق چھُ سورُے۔ یہِ کینٛژھا اَمہِ علاوٕ چھُ، یہِ چھُ سورُے مخلوق۔ مخلوقو منٛز چھُ اعلیٰ محمد۔ خالق چھُ کُن؟ تٔمِس چھُنہٕ پننِس خلقتس اندر شریٖک۔ یِتھ پٲٹھۍ نہٕ رۄبس چھُ پننِس خلقتس اندر شریٖک، تِتھے پٲٹھۍ چھُنہٕ نبی صٲبس شریٖکٕے کانٛہہ مگر مخلوقس اندر۔ صحیح چھا؟ اتفاق چھا اتھ سۭتۍ؟ شک ما؟ رۄب چھُ لا شریٖک کتھ منٛز؟ قدرتس اندر، پننہِ ربوبیتس اندر، خالقیتس اندر۔ نبی صلی اللہ علیہ وسلم چھُ، أمِس تہِ چھُنہٕ کٕہٕنۍ شریٖک، مگر کتھ منٛز؟ مخلوقن منٛز، مخلوقن منٛز۔ گوٚوا یہِ کلیئر؟ مےٚ کُن تھٲیزیو خیال۔ مخلوقس منٛز چھُ یِوان عرش تہِ۔ یاد تھٲیزیو، مخلوقس منٛز کُس چھُ یِوان؟ عرش تہِ چھُ مخلوق۔ عرش ما چھُ خالق؟ خالق چھُنہ اَکوے۔ یہِ خالقس علاوٕ تہِ کیٛاہ چھُ وۄنۍ؟ عرش کیٛاہ چھُ وۄنۍ؟ مخلوق۔ قلم کیٛاہ چھُ؟ لوح و قلم کیٛاہ چھُ؟ مخلوق۔ چھا مخلوق؟ وۄنۍ ییٚلہِ أسۍ یہِ دعویٰ چھِ کران، مخلوقس منٛز چھُنہٕ کٕہٕنۍ تہِ ثٲنی کٔمِس؟ یعنی نبی صٲبس ہیوٗ چھُنہٕ مخلوقس منٛز، گوٚو عرش تہِ چھُنہٕ نبی صٲبس ہیوٗ، عرش تہِ چھُ اَتہِ پتھ۔ برونٛہہ کُس چھُ؟ محمد۔ کتھ منٛز؟ مخلوقن منٛز۔ مخلوقن منٛز چھُ عرش تہِ۔ گوٚو عرشس تہِ چھُ برونٛہہ کُس؟ محمد رسول اللہ۔ فرشی چھنہٕ کتھٕے، فرش گوٚو بۄن، بہٕ چھُس ہیٚرِچ کتھ کران۔ ہیٚرِم، ہیٚرِم کتھ۔ لوح و قلم یہِ تہِ چھُ مخلوق۔ اتھ یہِ تہِ چھُ تابع کٔمِس؟ محمد۔ امہِ برونٛہہ تہِ چھُ محمد رسول اللہ۔ توے چھُ محدث وٲتۍ اتھ نتیجس پٮ۪ٹھ، ییٚتٮ۪ن آز چھُ تشریف فرما محمد رسول اللہ۔ کتٮ۪ن چھُ؟ مدینہ چہِ سرزمینہِ اندر چھُ تشریف فرما، روضہ پاکس اندر چھُ تشریف فرما محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ کُن، مےٚ کُن تھٲیِو خیال، مےٚ کُن تھٲیِو خیال۔ بوزن واجٮ۪ن کتھ چھِ، بوزٕنۍ لایق کتھ چھِ۔ عرشہِ کھۄتہٕ کُس چھُ اعلیٰ؟ محمد۔ لوح و قلمہٕ کھۄتہٕ کُس چھُ اعلیٰ؟ محمد۔ رسول اللہ صلی اللہ علیہ وسلم۔ اور آز چھُ وۄنۍ تشریف فرما رسول اللہ صلی اللہ علیہ وسلم کتہِ؟ مدینہ منورس اندر، روضہ پاکس منٛز۔ توے چھُ محدث لیکھان، فرماوان، یۄس زمین ٹُکرٕ نبی صٲبنِس جسم مبارکس سۭتۍ لٔگِتھ چھُ، قبر شریفٕچ یہِ زمین ٹُکرٕ یُس نبی صٲبنِس جسم مبارکس سۭتۍ رٔلِتھ چھُ، یہِ زمین ٹُکرٕ چھُ عرشہٕ کھۄتہٕ تہِ اعلیٰ۔ یہِ چھُ قلمہٕ کھۄتہٕ تہِ اعلیٰ، لوح و قلمہٕ کھۄتہٕ تہِ اعلیٰ۔ تِکیٛازِ اَمہِ لوح و قلمہٕ کھۄتہٕ اعلیٰ چھُ محمد۔ وۄنۍ چھُنہٕ یُتُے یوت، وۄنۍ چھُ سُہ زمین ٹُکرٕ تہِ اعلیٰ، یُس زمین ٹُکرٕ لٔگِتھ چھُ نبی صٲبنِس جسم مبارکس سۭتۍ۔ مگر میانیو عزیزو، تمہِ رحمِ مبارکٕچ کیٛاہ کتھ کرو، یتھ رحمِ مبارکس منٛز پلیومُت چھُ محمد رسول اللہ۔ سبحان اللہ۔ کتھ آیا سمجھ؟ أسۍ چھا نبی صٲبنِس مقام مرتبس پٮ۪ٹھ لڑایہِ ژُوان؟ بہٕ آسو ونان، کانٛہہ موج ہیٚکہِ نہٕ مانٕے کٔرِتھ آمینہ سۭتۍ۔ کانٛہہ موج ہیٚکہِ نہٕ مانٕے کٔرِتھ آمینہ سٕنٛدِس مقامس سۭتۍ، تِکیٛازِ اُہُنٛد رحم یُس چھُنہ رحمِ مبارک، یہِ تہِ چھُ عرشہٕ کھۄتہٕ اعلیٰ۔ تِکیٛازِ اتھ رحمس اندر چھُ روٗدمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم چھِ اَسہِ کینٛہہ دوس آمٕتۍ اناہ پوٗرٕ پٮ۪ٹھ، یِم چھِ دارالعلوم پٮ۪ٹھ آمٕتۍ، تہٕ یِمن کٔرۍزیو بھرپوٗر مدد، یِم وۄتھن تہٕ یِمن کٔرۍزیو مدد۔ بہرحال میانیو عزیزو، وۄنۍ کۭژاہ وقتہٕ بٔڑ چھِ یہِ حضرت آمینہ؟ کتھ ٲس ییٚتھۍ پٮ۪ٹھ۔ وۄنۍ کۭژاہ وقتہٕ بٔڑ تھدِ پایہِ چھِ حضرت آمینہ رضی اللہ تعالیٰ عنہا؟ امہِ خٲطرٕ یہِ ژٲر رۄبن، رۄبن ژٲر یہِ باقیو خاتوٗنو منٛز، دوٚپُن نہ، اُہُنٛد رحم گژھِ پاک آسُن۔ کیٛاہ اتہِ چھُم تھاوُن پاک نبی؟ اتہِ چھُم تھاوُن پاک نبی۔ یتھ وجوٗدس منٛز، یتھ رحمِ پاکس منٛز یہِ نبی روزِ، یہِ گژھِ پاک آسُن، یہِ گژھِ پاک آسُن۔ بہرحال میانیو عزیزو، فرماوان آمینہ، وۄنۍ ییٚلہِ وۄنۍ آمینہس ونو، اے آمینہ رضی اللہ تعالیٰ عنہا، وَن سا ییٚمہِ ساتن، تِکیٛازِ چھُ بوٗزمُت سارے ماجہِ چھِ ونان، ییٚلہِ بچہِ چھُ ڈمب لگان، تِم چھِ پنُن پنُن غم ونان۔ چھِنہ ونان سارے ماجہِ، ییٚلہِ ماجہِ سانہِ بیٚنہِ یا کورِ، ییٚلہِ یِم گۄبہِ کھۄر چھِ آسان، یِمن کم مختلف تکلیف چھِ پٮ۪وان تُلٕنۍ، چھِنہ حظ؟ ییٚلہِ حظ گۄبہِ کھۄر آسان چھُ۔ أسۍ کرو یِہنٛدِس خدمتس منٛز عرض، مگر عرض کرو ییٚمہِ آیہِ، تِکیٛازِ الفاظ تہِ گژھن آسٕنۍ ییٚتہِ چُنِتھ۔ أمِس ما ونو اَمہِ آیہِ، اللہ تعالیٰ، أمِس ما ونو اَمہِ آیہِ کہِ ییٚمہِ آیہِ أسۍ باقین خاتوٗنن ہُنٛد تذکر کرو، أمِس ونو یِتھ پٲٹھۍ، ہاے حضرت آمینہ رضی اللہ تعالیٰ عنہا، ییٚلہِ ژےٚ رۄبن بناونکھ امانت دار، ییٚلہِ یہِ پنُن امانت ژےٚ کوٚرنَے حوالہٕ، اَتھ چھُنہ لحاظ تھاوُن۔ ادب چھُ، عمل ٲسۍ تَنے کمٕے، مگر ادب۔ اگر عمل آسنے بورِ بٔرِتھ، مگر ادب، بے ادبی گٔیی اتھ دربارس اندر، عملن کیٛاہ چھُ گژھان؟ عملن چھُ گژھان سوٗر۔ چھا گژھان؟ اتہِ گژھِ ادب آسُن اتھ بارس۔ اتہِ چھُنہٕ یِوان عمل وٕچھنہٕ کینٛہہ۔ اتہِ چھُ تٔمۍ سٕے گۄڈٕ جاے میلان یُس با ادب آسہِ۔ توے کرو أسۍ عرض آمینہ رضی اللہ تعالیٰ سٕنٛدِ خدمتس اندر، اے آمینہ رضی اللہ تعالیٰ عنہا، ژٕ وَن تہٕ، ییٚلہِ ژٕ رۄبن بناونکھ امہِ خٲطرٕ چُننکھ، ییٚلہِ ژےٚ یہِ امانت کوٚرنَے حوالہٕ، ییٚلہِ ژےٚ یہِ پنُن امانت کوٚرنَے حوالہٕ، وَن سا، تمہِ ساتن کم حالات ٲسۍ، تِمن رٮ۪تن کم حالات روٗدۍ؟ حضرت آمینہ فرماوان رضی اللہ تعالیٰ عنہا فرماوان، اے سوال کرن والیو، بہٕ کیٛاہ ونو تۄہہِ؟ یِتھ پٲٹھۍ باقٕے خاتوٗنن چھِ گۄڈَے لگان پتہ، تِہنٛدٮ۪ن شِکمن منٛز چھِ بچہِ پلان، مگر اسہِ نہ سا توٚر نہٕ فِکرے، سٲنِس وجوٗدس منٛز چھا بیٚیہِ کانٛہہ وجوٗد جنم، کانٛہہ وجوٗد پرورش لبان؟ اسہِ توٚر نہٕ فِکرے، کیٛازِ پتہ لگہِ ہا تیٚلہِ ییٚلہِ کانٛہہ تکلیف آسہِ ہا۔ سبحان اللہ۔ ماجہِ سانٮ۪ن یِمن باقٕے ماجٮ۪ن بیٚنٮ۪ن چھِ تیٚلہِ لگان پتہ، یِمن چھُ شروٗعات پٮ۪ٹھے ڈاکٹرس سۭتۍ پٮ۪وان کنٹیکٹ تھاوُن، چھُنہٕ حظ پٮ۪وان؟ مگر فرماوان، مےٚ کتہِ لٔج پتہ تیُتھ کال، یُتھ کال کینٛہہ ٹایم گوٚو، ادٕ لٔج پتہ، مگر پتہ لٔج تیٚلہِ، ییٚلہِ تکلیف کوٚرُن نہٕ کینٛہہ، بلکہِ لٔج امہِ موٗجوٗب پتہ، یُتھُے تھوڑا کینٛہہ ٹایم گوٚو، اکہِ دۄہ آو خوابس منٛز مےٚ اکھ نوٗرٲنی شخص اکھ۔ أمی ووٚن، دوٚپُن، "اے آمینہ، ہٮ۪س سان روز۔ ژٕ چھَکھ نہٕ وٕنکٮ۪س عام خاتوٗن کینٛہہ۔ ژےٚ منٛز چھُ پیغمبر آخر الزمان پرورش یاوان۔ بہٕ چھُس دَپان، ہو، مےٚ چھُنہٕ پَتہٕے۔ تکلیٖفٕے نَے چھُنہٕ۔ گوٚو ییٚلہِ وٕچھو أسۍ، اگر أمِس آمِنَس تکلیٖف واتہِ ہے، خبر یہِ ما وَنہِ پگاہ نبی صٲبنہِ سۭتۍ ووتُم تکلیٖف، ربن کوٚر نہٕ یہِ برداشت۔ دوٚپُن، میٲنِس محبوٗبس گژھِ نہٕ کتھ روزٕنۍ کائناتس اندر۔ موج گژھِ نہٕ دعویٰ کرٕنۍ۔ اے، موج گژھِ نہٕ دعویٰ کرٕنۍ، ییٚلہِ شِکمہِ مبارکس منٛز اوسُم یہِ امانت محمد رسول اللہ، فلٲنۍ تکلیٖف اوسُم، فلسٲنۍ تکلیٖف اوسُم، یہِ گژھِ نہٕ موج ہیٚکٕنۍ ؤنِتھ۔ باقین بچن مُتعلق ؤنِن حض مول موج، مگر نبی صٲبس مُتعلق گژھِ نہٕ مےٚ وَنُن، کیٛازِ یہِ چھُ محبوٗب، یہِ چھُ محبوٗب۔ أہنٛدِ سۭتۍ گژھِ سارنٕے سہوٗلت واتٕنۍ، أہنٛدِ سۭتۍ گژھِ نہٕ کٲنٛسہِ تکلیٖف واتُن۔ ہے، وٕنکٮ۪ن اگر نہٕ بہٕ موج وَنہِ ہا، موج کیٛاہ وَنہِ ہا؟ وٕنکٮ۪ن ما وۄتھِ ہے کانٛہہ مستشرق، کانٛہہ عٲلما ما وۄتھِ ہے وٕنکٮ۪س، کانٛہہ بے دیٖن ما وۄتھِ ہے وٕنکٮ۪س، سُہ ما لیکھِ ہا؟ کہِ تِم چھِنہ ژاران کوٗشِش کرٕنۍ، نہ بے دیٖن چھِ، یِم غٲر مُسلِم چھِ، سکالر، تِم چھِ وٕچھان، کوٗشِش کران، لبو نا اَتہِ کانٛہہ عٲب، کَتہِ؟ ہے، مےٚ کُن تھٲیِو حض خیال، لبو نا اَتہِ عٲب، کَتہِ؟ نبی صٲبنِس ذاتس منٛز لبو نا عٲب۔ تِم چھِ کوٗشِش کران، غٲر مُسلِم۔ اَتٮ۪ن کرہن تِم کوٗشِش، اگر کُنہِ دۄہ آمنن ووٚنمُت آسہِ ہے رضی اللہ تعالیٰ عنہا، اگر أمۍ کُنہِ جایہِ ووٚنمُت آسہِ ہے، مےٚ ہسا گوٚو تکلیٖف، اَدٕ توٚرُم فِکرِ۔ یا رحمِ مبارکس منٛز چھُ محمد، اگر نہٕ أمۍ کُنہِ جایہِ ووٚنمُت آسہِ، مگر آمنہ ہن چھُنہٕ کُنہِ جایہِ بیان کوٚرمُت۔ بلکہِ چھُ سہوٗلت وٲژمٕژ۔ ییٚمہِ آیہِ فرماوان، ییٚلہِ بہٕ باردار، ییٚلہِ یہِ امانت مےٚ ربن دیُت، ییٚلہِ وۄنۍ یہِ پتہ مےٚ لٔج کہِ مےٚ منٛز چھُ محمد، مےٚ منٛز چھُ پلان محمد رسول اللہ، رب سُنٛد ٹوٹھ پیغمبر، پیغمبر آخر الزمان صلی اللہ علیہ وسلم۔ فرمایہِ، ییٚلہِ مےٚ یہِ ذہنس اندر وۄنۍ روٗد، فرماوان، بہٕ ییٚمہِ وتہِ نیران چھَس، تَتھ وَتہِ منٛز یِم کَنہِ چھِ، یِم کُلۍ مےٚ بُتھِ یِوان چھِ، تِم چھِ پَران مےٚ پٮ۪ٹھ سلام۔ دَپان، مےٚ کَتہِ پَرہَن تِم سلام؟ مےٚ کَتہِ کَرہَن کُلۍ سلام؟ سلام کٔر مےٚ تِمو کٕہٕنٛدِ سۭتۍ۔ یعنی آمنہ رضی اللہ تعالیٰ عنہا تہِ فرماوان، مےٚ تہِ ہا میٖلۍ عظمت نبی صٲبنہِ سۭتۍ۔ تکلیٖفٕچ چھَنہٕ کَتھٕے، تکلیٖف گوٚو، تکلیٖف کَتہِ واتہِ؟ اللہ اکبر کبیرہ۔ فرماوان، تانۍ دم ییٚلہِ سُہ وقت وۄنۍ ووت، ییٚمہِ ساتہٕ باقٕے خاتوٗنن وۄنۍ کُنہِ قٕسمُک تکلیٖف واتہِ، یعنی یُس یہِ ولادتُک وقت ییٚلہِ واتان چھُ أمِس بچس، اَمہِ ساتہٕ کمو حالاتو منٛز چھِ یِم خاتوٗن گُزران۔ فرماوان، کُنہِ قٕسمُک کانٛہہ شکا چھُنہٕ مےٚ کینٛہہ، کُنہِ قٕسمُک کانٛہہ تکلیٖفا چھُنہٕ کینٛہہ، سوائے، تِکیٛازِ علامت چھِ ضروٗری۔ وۄنۍ کِتھ پٲٹھۍ گژھِ علامت لٔب أمۍ؟ کٔمۍ؟ آمینہ۔ آمینہ فرماوان، مگر علامت گٔے وۄنۍ ظٲہِر۔ کم علامت؟ ییٚمہِ سۭتۍ مےٚ باسیو کہِ وۄنۍ ہسا گژھِ پیغمبر آخر الزمان صلی اللہ علیہ وسلم سمدر ما تولد۔ فرماوان، تھوڑا کینٛہہ علامت گٔے، تکلیٖف نہٕ کینٛہہ، علامت گٔے۔ مگر یِم یِم علامت گٔے، اتفاقاً اَمہِ دۄہ تہِ یوٚژھ نہٕ ربن میٲنِس گرس منٛز گژھِ کانٛہہ آسُن۔ اتفاقاً درٛاے سٲری میانہِ گرٕ منٛز، کٕہٕنۍ چھُنہٕ۔ تِکیٛازِ ربن دوٚپ، أمِس میٲنِس نبیَس گژھِ نہٕ کانٛہہ شخص پگاہ دعویٰ کرُن، بہٕ حض لوٚگسے بکار۔ نہ، اَمہِ خٲطرٕ تہِ سوٗز ربن کانٛہہ مخلوق؟ آسمٲنی۔ بہرحال، موضوع چھُ واریاہ زیوٗٹھ۔ کوٗشِش کرو انشاءاللہ ونان باقین کتابن منٛز کرو امیُک تذکرٕ۔ تہٕ اللہ تعالیٰ دِیِن ؤنِتھ عمل کرنُک توفیق۔ یا اللہ، از کر تہٕ سانٮ۪ن گۄنہن عفو۔ یا اللہ، از کر سانٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ، از کر سانٮ۪ن أنٛدرِمٮ۪ن نیٚبرِمٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ، از کر سٲنۍ ظٲہری باطنی حاجت روا۔ اے بزرگن چھُ 500 نیاز سوٗزمُت، بیٚیہِ چھُ 100 رۄپیہِ سوٗزمُت نیاز۔ یا اللہ، ییٚمہِ حاجتہٕ سوٗزُکھ، یا اللہ، سُہ حاجت کر روا۔ یا اللہ، یِہِنٛدۍ مقاصد کر روا۔ یا اللہ، یِہِنٛدٮ۪ن ارواحن کر مغفرت، یِہِنٛدٮ۪ن امواتن کر مغفرت، حاضر ارواحن کر مغفرت۔ یا اللہ، ییٚمہِ گامہٕ کٮ۪ن امواتن کر مغفرت۔ یا اللہ، چھِ یِم گامہٕ یَتھ جماعتس اندر بیمار، تِمن شفا، حاضر بیمارن شفا۔ یا اللہ، غٲیب بیمارن شفا، سٲیِل بیمارن شفا۔ یا اللہ، یِم ہسپتالن منٛز چھِ زیر علاج، یا اللہ، تِمن شفا۔ یا اللہ، وسیلن میلاد النبی صلی اللہ علیہ وسلم۔ یا اللہ، از کر سٲنۍ خانہ آباد۔ یا اللہ، از کر سٲنۍ خانہ آباد۔ یا اللہ، از کر سٲنۍ خانہ آباد۔ یا اللہ، یہِ جماعت کرُن آباد۔ یا اللہ، آسمٲنی طاقتو نِش نجات۔ یا اللہ، زمینی بلیاتو نِش نجات، ناگہٲنی بلایو نِش نجات۔ یا اللہ، ہنٛگہٕ تہٕ منٛگہٕ مرنہٕ نِش نجات۔ یا اللہ، اَسہِ کر نبی صٲب نِس شفاعتس امیدوار، نبی صٲب نِس رحمتس امیدوار، نبی صٲب نِس عنایتس امیدوار۔ آمین، آمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ واصحابہ اجمعین۔ أستعيذ بالله.